تُہۍ کیٛاہ چھُو یِمن کِلین کران مےٚ زن نہٕ تورٕ فِکرِ اتھ کیٛاہ کَرکھ ژٕ یِمن حظ چھُس بہٕ بٹھٕ کران أسۍ چھِنو پش کران گرِ آز اچھا توے تِمن ووٚن مےٚ دوٚپُکھ یِم ہلۍ ؤلۍ کِلۍ چھُو آسان تِم ٲسۍ دِوان توٗرۍ بہٕ چھُس تتہِ آسان بِہتھٕے ییٚتی کرہوکھ بٹھٕ نہ گرٕ پکناوُن ؤنِو جان بوٗزوا آ بِلکُل کٕلنِک چھُ باسان کم کھار دُکان زیادٕ بوٗزوا یہِ حظ چھِ میٲنۍ محنت بیکلا چھِ میٲنۍ محنت اسہِ پزن گاڑِ پاٹس تہِ کٕنٕنۍ اوے چھُ مےٚ ژونمُت بہٕ کَتھ ہیٚتس پٮ۪ٹھ چھُس تۄہہِ یور تھوٚمُت بہٕ نے چھُس ڈاکٹر آیی باسان لگیو ؤنِتھ ژےٚ چھُے نو مِستٔرۍ بُتھ اوے اوٚنُکھ ژٕ مےٚ تیٚتٮ۪ن آسکھ لگان توتہِ یِمن چاپین واپین تھچھ دِنس ایمبلانس آیہِ ڈاکٹر ہاے کیاہ گوٚو یہِ چھُ یِران اورے اورے أمِس چھُ مین ٹاس ترٛومُت کیاہ دٔلیٖل سِگریٹ چٮ۪وان کیاہ دٔلیٖل دٔلیٖل کیاہ میادس حظ دود تل حظ ژےٚ نہ حظ چھُے نہٕ کالُک تہِ شرپیومُت ژےٚ چھے کالہٕ گۄگجہِ روزمٕژ أتھۍ بیٚیہِ ما چھُے کُنہِ دود ٹیسٹ چھِ تا کرنٲومٕتۍ کینٛہہ تِم ہاو ڈاکٹر صٲبس تیٚلی وۄنۍ کوٚرُن کوٚرُن دٔلیٖل کیاہ ژےٚ کر پٮ۪ٹھ گوٚو یہِ کیازِ نہ نہ یہِ چھُنہٕ شاید چون کینٛہہ دۄن بَچن ہٕنٛز دگ پیٚتِنے حظ میون نہ مےٚ چھُنہٕ باسان کیٚنٛہہ کیاہ دٔلیٖل کیاہ ہے ژھۄپہٕ کر سا اکھ مِنٹ سیٖریس ہسا چھِ رِپوٹو چھُ وَنان أمِس چھُ سٔتِم رٮ۪تھ پیٚیو کاہ سٮ۪پٹمبر ژھۄپہٕ کر ژھۄپہٕ ہے ژےٚ ہسا چھُ یہِ غلط ٹیسٹ آمُت یہِ چھُ ژےٚ غلط ہتو یہِ کیاہ چھُنہ أمِس ہے چھُ جُڑوا زٕ ہے یہِ چھُ تُنمُت خانٛدار نیُن زارِ یہِ حظ چھُ مےٚ پَنٕنۍ کَتٮ۪ن لیٖکھِتھ اَوا لیٖکھِتھ ہے چھُس سیو کٔرٕن ہے یہِ چھُ ہاوان رِپوٹ وۄنۍ وَنے بہٕ بٕتھِس پٮ۪ٹھٕے یہِ چھُ ہاوان رِپوٹ ژےٚ چھُے سٔتِم رٮ۪تھ کَتھ بوز ہے سایہِ ژول افسوٗس افسوٗس مگر أمِس چھُ زبردست پرابلِم موٗدۍ ہَتہٕ یہِ حظ چھُ أمِس پَننُے اوسمُت یہِ حظ چھُ لڑکانٮ۪ن ہُنٛد ایٚکٕس رے پیٚیو کاہ سٮ۪پٹمبر یہِ چھُنو أمِس یہِ لڑکان یہِ سوراخ ہیوٗ اوا چھُس مےٚ ہا باسیو یہِ بَچہٕ سُنٛد کَلہٕ مےٚ گٔے أتھۍ منٛز ہیرا پھیری ڈاکٹر صٲب مےٚ بٔڑ گاگل چھا تھٲومٕژ لٲگِتھ تُہۍ چھُو نا یِتھٕے پٲٹھۍ یِم بیکوسر ماران کَڑہوسا واپسٕے مارٕنۍ تہِ حظ ضروٗری یُس یہِ مرگُزار چھُنا یِمن تہِ کانٛہہ اَتھ منٛز یِم تہِ لاشہٕ تِم چھِ میانے عبدُل کٔرِم یہِ سوزن واپَس یہِ چھُ یورٕ ژاو پرٛیگنِٹ مۄہنیوٗ یہِ حظ یہِ چھُ نفر درٛاو یورٕ سوزان کر سا ژھۄپَے ڈاکٹر صٲبن ہسا کوٚر وۄنۍ چلو ژھۄپ جان جانچ پشتالا یہِ چھُے مےٚ پانہٕ کوٚرمُت پروڈکٹ اکھ نا ڈِسکایر بوٗزتھا ژٕ کر کٲم ژٕ یہِ نٮ۪برٕ کَن ایٚکٕس رے پانَس اَنناو ریٖلہٕ کٔرِتھ نہ حظ مےٚ کیاہ گوٚو ریٖلن کُن بہٕ کیازِ کرناو پانَس ریٖلہٕ ٹیسٹ ہاو کَرنہِ تِم ہیرمن پانَس تِمو وٕچھن أنٛدٕرۍ کِنۍ چھُکھ زِندان راوان ییٚمہِ ریٖلہِ پٮ۪ٹھ اس لیے کر ژٕ نٔے ٹیسٹ زٕ صاف تِمن ڈاکٹر صٲبس أتھۍ اَصٕل بِلکُل مےٚ تہِ گژھِ نہٕ اَتھِ یُن مےٚ ما یی بیٚیہِ کٕلنِکُک اَتھِ سِگریٹ دِکھ واپَس وَل وَل تہِ گژھ ژٕ یہِ تھاوو أسۍ سَمبٲلِتھ ٹایمہٕ بَلایا ووت پیاران گوٚو کوٚت یہِ باسان یہِ چھُ گوٚمُت مہراز سالُر کَسنا سۭتۍ مےٚ تہِ باسیٚو بِہِو بِہِو کَروا یہِ حظ چھُ بدل پیشنٛٹ یہِ چھا بدل بہٕ حظ چھُس سُے یہِ کٔمۍ کٔرٕے ژےٚ شکل اَدلہِ بدل ہے تِمن دوٚپ مےٚ کٔرِو ریٖلہٕ روٚٹُس بہٕ تِمو چھُے ژےٚ زَن نِمِتۍ سرٛگۍ سرٛگۍ پٔرزٕ کٔڑِتھ جادمہٕ کھڑ ہیوٚر جادمہٕ کھڑ ہیوٚر ژےٚ چھُے زَبر وۄنۍ کَرنو تھا اَکھ سُرِ حظ نہ ژےٚ چھے بٔڑ پَتہٕ ہِش تِمو کٔرمٕژ اَکھ سُرِ ہَتو خۄدایو ہے ژٕ کَتہِ چھُکھ اوسمُت ییٖتِس کالَس ہے پَتہٕ چھِو تُہۍ کٲشِر وَنان ہے أسۍ چھِ ہُتہٕ أسۍ چھِ یہِ ژٕ کَتہِ چھُکھ اوسمُت ییٖتِس کالَس گَرِ بِہِتھ نہ چھُے ژےٚ کرٛہنہٕ ماز کُنہِ نہ چھے ژےٚ ژےٚ نہ چھُے أنٛدرَم أمِس حظ چھُ بَنیومُت سُہ آبہٕ نور مٔنٛزۍ وَسان آب أمِس حظ چھُ کیٚنٛہہ تام بدلٕے بَلایا یہِ ہے ژےٚ نہ چھُے أنٛدرَم وَنٛدرَم کُنی باڈی چھَم نہ بیٚیہِ چھِ أڑجہِ کرٛہنہِ ژےٚ چھے ہاے زٲجمٕژ یِمن کٔمۍ تام ہے ژےٚ چھُے نہٕ بَچنُک کٕہٕنۍ چانٕس کٕہٕنۍ چانٕس نہٕ کٕہٕنۍ چانٕس نہٕ لگایہِ یِمَس داما لگایہِ یِمَس داما پَتہٕ چھو اَسہِ برونٛٹھ کَنۍ مٔو کیٛاہ نوٚو پٮ۪ٹھ بیکل چلو دَنٛد کھول دَنٛد کھول ڈاکٹر صٲب سیوٚد بَنٲیِتھ أچھَن دیٖہُس نظر ہیلو آپریشنٕے کَرُن نہ کَرہوس ہاٹ بیٖٹِنٛگ وٕچھِتھ چلو ہاٹ تھاو یِکُن ہاٹ کَمیُک سایڈٕ چھُے یِنو بدل کیٚنٛہہ ژَلہِ نیٖرِتھ مےٚ پھٹہِ کَن
بیکلا دوٚپ مےٚ انکُن انکُن رٹ کِٹ دِ یِکُن وٕنکٮ۪ن نہٕ ڈاکٹر صٲب صرف تھٲیِو بیٚیہِ یو کَتھ ژٕ تَمہِ بہٕ رَتھ ہاو ژَٹنا ژٕ کھوٚت پے بہٕ ہاو دِمَے کھۄنہٕ وَٹ دٲرِتھ بہٕ حوالہٕ تَل پَتَل کیٚنٛہہ چھُنہٕ کیٚنٛہہ چھُنہٕ یہِ لَگہِ لَگہِ کَمرِ وَلہٕ گۄڈٕ کَر ہَتھ بیہوشی أمِس چھِ ترٛاوٕنۍ نٔو أنٛدرَمٕچ اَکھ پایپ أمِس حظ چھِ أنٛدرَم پَرٕ دوٚپُن یہِ چھُ گۄڈٕ بیہوش کَرُن نہ ژٕ تُل ہورٕ کیٚنٛہہ تہٕ یہِ کَرہون بیہوش ہیٚلو حظ پٲرِتھ نہ مےٚ نِش ہے گٔے بیہوشی ہِنٛدۍ دَوا اَن چاپہِ واپہِ کُن اَن چاپہِ واپہِ کُن جلدی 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 یہِ حظ گژھِ آپریشَن چھُوا نہ حظ یِنَے مےٚ باسان وۄتھی أمۍسٕے أمِس حظ چھُ واریاہ سامان پَلیٹ اوس نہٕ ییٚتٮ۪ن چھُ گَرٕ پَلیٹ أتھۍ منٛز گوٚژھ تھاوُن سامان وامان بیکلا چھُ واریاہ ڈاکٹر أمِس کیٛاہ سا چھُ گۄڈٕ اَتہِ چھَنہٕ شراک واک مےٚ کِہیٖنۍ أمِس تَمہِ دۄہ جلدی یَن جلدی یَن یوٚتانۍ یہِ ہُشیار گژھِ یہِ ہاو وَتھِ یہِ ہاو حظ نَیہِ گامہٕ پَتہٕ ترٛمٕج پھل نہ بۄکوٹی حظ چھِ کَڑٕنۍ بیکلا اَنِکُن اَنِکُن ہُہ ہَتو گۄڈَن تھٔرپی سامان بیکلا گۄڈٕ ترٛاوو شامَن شانَن تھٔرپی یہِ پَتہٕ منٛز باغ گژھِ ہُشیار پَتہٕ کیٛاہ فٲیدٕ اَنِکُن یہِ بِسم اللہ الرحمن الرحیم ڈاکٹر صٲب یہِ چھُوا گۄڈنِکُے آپریشَن تۄہہِ گۄڈنیُک پیشَنٛٹ کیٛاہ حظ چھِ نہ مےٚ باسان ہَے بیکلہٕ ہَے بیکلہٕ مےٚ حظ چھِ کٲتِہَن مانَن یِمَن ہارٮ۪ن ژَرٮ۪ن کٔرمٕتۍ آپریشَن تیٚلہِ تۄہہِ چھُ مےٚ واریاہ یُس تہِ یور آو سُہ درٛاو نہٕ ییٚتہِ کینٛہہ ہے شاباش نہ ووٚتھُس خوٗن چھُس نہٕ کِہیٖنۍ خوٗن چھُس نہٕ کِہیٖنۍ عٲنَک چھِ پٮ۪وان عٲنَک چھِ پٮ۪وان ژٕ کَر کٲم ژٕ کَر کٲم چلو تھپہٕ کَر ژٕ کیٛاہ پَکہٕ پایَکھ مےٚ رَٹ أمِس تھپھ یہِ تٔمِس خوٗن ژَلہِ زیادٕ رِپے مےٚ پِشاب کٔرِتھ مےٚ ہاو زٕ نَمبر بیٚیہِ ووٚو کَتھ تَمہِ پَتہٕ بہٕ تہِ گوس کاٹھ وۄنۍ ڈاکٹر صٲب اکھ کَتھ وَنے خبر بُرٕ ما لَگی نہ نہ وَن ژٕ لَگہِ ظُلُم نہ حظ ژےٚ تھوٚو ییٚتٮ۪ن پیشَنٹ بِچور ترٛوپنٲیِتھ پانہٕ ژوٚلُکھ نٮ۪بر ژٕ چھُکھ بیکل کَرنہِ اَنِکُن أمِس چھُ تیٖل ترٛاوُن أمِس تیٖل مۄکلیو چھِنہٕ کَران اَنِکُن ترٛاو تیٖل دام أمِس چھا پیٹرول چینٛج کِنہٕ مُبلیل چینٛج مُبلیلو کوٚرمُت چھُ أمِس چینٛج کٔمۍ تانۍ ییٚلہِ گٔے اَدلہِ بدل ڈاکٹرن نِش تھَیو أمِس وَسہِ زیادٕ اوٹ کُلکرناتھ تارُن سا یہِ تارُن سا أمِس یہِ ترٛاوُن سٕژ مِشیٖن تَل أمِس نیر ژٕ والُن کُنہِ پٲٹھۍ ڈاکٹر صٲب اکھ کَتھ وَنے ژٕ تہِ چھُکھ واریاہ مطلبی کیٛاہ حظ چھِ ڈاکٹرٕے چھِ مطلبی ژٕ ژوٚلُکھ مٲنٛز آپریشنَس ہے بیکلا یِہوٚے مہ چھےٚ ژےٚ میٲنۍ گبر سِنٛگی پاے مےٚ ہاو کٔر اَکہِ دۄہ کٲم مےٚ اوس یِتھٕے کٔنۍ نٮ۪بر تَرُن فون آو أرجنٛٹ بہٕ چھُس کَران أکِس آپریشن أمِس تھوٚو مےٚ دِل وِل کٔڑِتھ سُہ تھوٚو مےٚ اَندَس کُن مےٚ کٔر کٲم ژورِ دۄہ آوُس بہٕ دِل اوس نِمُت کاوَن ژورِ دۄہ أنِس کاو رٔٹِتھ ایف آی آر ژوٚٹ کاوَس دِل اوٚن لگ بگ ژورِ رٮ۪تۍ لوگ تٔمِس نفرَس مےٚ دِل ژورِ رٮ۪تۍ تُلُم ٹانٛجہِ ٹِنجُر ہیوٗ ژےٚ مہ چھُے مےٚ باسان یہِ تھٲیِو تۄہہِ نِش علاج غریٖبَن ہُنٛد ایلینو آو ہے یَپٲرۍ یہِ کیٛاہ سا چھُ پُتُک برونٛٹھ ہے وعلیکُم سلام کیٛاہ حظ دٔلیٖل دود کَتھ کَتھ پانَس کھٮ۪ن بانَس خٲرٕے نہ توتہِ یہِ دٔلیٖل کَتٮ۪ن چھے دَنٛدَن دَنٛدَن یورٕ اوسُے دِوان زٕ نَفر ہَتو تَلہٕ حظ یِکُن کَڑکھ دَنٛد کَتھ أکِس چھُ ژےٚ یہِ ژےٚ کَتھ ژٕ تَمہِ پَتہٕ ژےٚ ووٚنُے نہٕ ژےٚ أنی شامَس اچھا نہ یہِ چھُ گژھان یہِ چھُ مےٚ پٔتمہِ لَٹہِ تہِ أکِس پیشَنٹَس سۭتۍ گوٚمُت تٔمِس اوس أکِس دَنٛدَس دود یوٚتانۍ مےٚ دَنٛدٕ وۄٹھ کوٚڑ نٮ۪بر تھوٚوُم پَلیٹَس پٮ۪ٹھ لاسٹَس روٗدمُت اَکُے دَنٛد سُہ اوس سُے اکھ کیٛاہ چھُ مےٚ گژھان یہِ گاشُک چھُنہٕ مےٚ پرٛاو یِہوٚے چھا ژےٚ نار یَتھ اَوا بٔنِمٕے اوس اَفسوٗس اَفسوٗس ژٕ کَڑ نٮ۪بر ژٕ کَڑ لَگے وٕنکٮ۪ن ژےٚ تھپ چھِڑٕ کَڑان نٮ۪برَے کَڑان نٮ۪برَے کَڑان ژھٕنُس بَلاے سۄکھ چھِ تٔتھۍ ژھٕنُس بَلاے مےٚ باسان بہٕ گژھٕ صاف ییٚتہِ دَنٛدٕ وَرٲیی وۄنۍ کیٛاہ دٔلیٖل چھےٚ کیٛاہ چھےٚ ژےٚ اَمہِ دٔلیٖل چھُ مےٚ چھُ واریاہ دٔلیٖل دَنٛدُک دود تہِ بَلیو کَمزور کیٛازِ چھُ کَمزور وۄنۍ وَنے ژےٚ بہٕ رازٕچ کَتھ مےٚ اوس أکِس کورِ سۭتۍ محبت کیٛاہ وَنے ژےٚ بہٕ کورِ سۭتۍ کِنہٕ لٔڑکَس سۭتۍ پَنٕنِس گَرَس ترٛٹھ پَتہٕ بَنیوس بہٕ یہِ چھوڑُن نہ دِلبَر دَپ ژٕ گۄڈٕ اوسُکھ ژٕ اَصٕل ژےٚ بہٕ دَوا ہیٚکا دِتھ نَتھِنٛگ بیڈ اِن اَوَر ایم بی بی ایس اِن اِنٛگلِش نہ یہِ ناو چھَنہٕ دوٚپمے بہٕ چھُس ایم بی بی ایس اِن اِنٛگلِش اچھا یہِ چھِ فِلِم تِم میری زِندگی مےٚ آیے تم نے مجھے سپنے دِکھایے ٹھیٖک یہِ تہِ چھُ ٹھیٖک
तुम मुझे छोड़ के चले गए। तेरे बाद मेरा हाल क्या हुआ? तेरी कोई जरूरत नहीं सनम, यम वक फिल्म गोड़ पे सुबह शाम पत् यी मे नश पत् वन फर्क छा कि نظر تل کھانس بس مینگن نہ پیشنٹ پیو کاسٹمبر ٹھٹر مے نظر بہ بناو ٹک ٹاک ویڈیو حظ مگر ویڈیو کیا بناو حظ سرجری دوران تیزو بناون کر چھپو چھپ کتھو واریا اس تو گو آج نو ارجی سنگھ پاس تھو تھو السلام علیکم وعلیکم السلام ڈیلوری کر مے نو رتن تہد علاج بہس ونکس ڈیٹ رٹن تم اوتر دکر الٹرا ساؤنڈ بہ دے ڈیٹ بالکل تم دہ ریڈ زونس مجھ بسان آج تھی ریڈ زونس مجھ تمیک مطلب کیا گو بہت گھس ونکس تہ دم رتن روپیے لچھس دوا مے خاندار نر موزور بہ گھس ونکس نہ ہوں ات بارس مز کھین ون اہس پتم آڈر اس کیا ہو بہت گھس ونکس بہ کیا کر تھی گھو گھر تھی کرو خدائے خدائے ریڈ زون کس ٹچ کر پانس خطر نہ ساری ساری فار دیٹ وی آر نکلو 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 انگلش آس رٹان یتین لڑے بیکل گوت یہ دپان مے کر علاج تو کتھ مزہ وتان یہ گاڑ ٹھونٹ ہیتھ نہ حظ مے دوپ تہ گوو مشرپ یہ پیشنٹ اس بچار آلریڈی یہ تہی نش اس نوان دوا وا امس اس نہ سہ پریگنٹ کیس یہ آو چھ امس وہ ڈلیوری کیس بیکلا یہ تہ یہ ہک رات چھپ لگ ہک امس سنس بچس کر تھپو کن السلام علیکم ورحمۃ اللہ وبرکاتہ اسو تہ سون نو ویڈیو اس سٹھا امید ویڈیو اس تہ پسند آم ویڈیو اس تہ اینڈنگ وچھو اینڈنگ پس اس شارٹ وچھو یہ چھ مے سیت پرسنلی گمو تہ چھو پتہ پتمس وریس مس کور مے خاندر تہ آج چھ انشاءاللہ خوشخبری ین واجی تو ات مجھے زن اٹھم رت اس چلان مگر اٹھم رت پھر اس ڈاکٹرن بتھے دن وا سا ہوں بہت علاج کر کیاز کہ تہ چھو ریڈ زون پہ اگر اس ریڈ زون پہ یہ سون قصور کہین تہ اگر اس ٹیسٹ تہ کورمت اس ہو ٹیسٹ اس نگیٹو مگر تیوت کر دکھ اس تھی نسا ہوں اس وی علاج کر کہین تہ تھی وچھو اوتر مطلب لاپرواہی سی بین گئی سانہ شہید کیاز اس ات دورس مز گزرے سو شہیدن ست مجرا زن گئی سانہ شہید بہن اس یہ کہ مطلب ٹیسٹ اس کرنے یا باقی چیز کرنے اگر تھی ٹیسٹ کرن کان تہ چیز کرن تھی کرو تت پہ ٹریٹ چاہے سیف زونک چاہے ریڈ زونک چاہے بفر زونک تھی کرو تت پہ ٹریٹ کہ انسان گھس خوش یت پہ زن اوتر مے ست آؤ تک ٹریٹ کر مطلب بہ ہوں وی ڈاکٹر سن ناؤ ون کہین کہ کیاز یم سات تم مے تور جواب وون بہ ہوں کر کہین تم وون تات لہجس مز کہ بہت کھوچس اس لیے ات مجھ ونکین ات مجھ بے ہوت کی ات مجھ ونکین واریا تو صبر تحمل سین کم ڈاکٹرن یہ گزارش پنی ڈیوٹی نبائن اصل پاٹ ٹریٹ کریں سارنی پیشنٹن اصل پاٹ باقی اللہ حافظ